الحمد لله رب العالمين والصلاة والسلام على أشرف الأنبياء والمرسلين أبي القاسم مصطفى محمد وعلى أهل بيته الطيبين الطاهرين المعصومين المنتجبين سيما على بقية الله في الأرضين ولعنة الدائم على أعدائهم أجمعين من الآن إلى قيام يوم الدين رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي أوصيكم ونفسي بتقوى الله اولا تمام مومنا عید سعید قربانش مبارک باد انشاءاللہ خدا تھے انسانی عمل سانی قربانی قبول دومن طب کے فرمائش امیر المؤمنین علی ابن ابی طالب صلوات اللہ وسلم علیہ امیر المؤمنین فرماوان یل تھی مخاطب گچھو مومنن سی یہ ساری کھت بہترین نصیحت سو کرزو مومنن یل تھی سمکھو یل تھی ملو کن تجائے بہترین چیز ونجو مومنن سو چیز اس تمن ضرورت چھو سو چیز اس تمن حاجت چھو ہم یا دنیا سمجھتے تھے ہم آخرت سمجھتے سفارش کران تقوچ تقواچ بہترین توشے راہ تقواچ بہترین سپر یا دنیا سمجھ یس گنہو نش اسے دور تھاوان چھو کوشش کرو سائی کرو تلاش کرو یہ تس کالس یت روئی زمین اس پیٹ خدا مند تبارک و تعالی زندگی عنایت کرمز چھ تیتس کالس کرو تلاش کہ یہ تقوا صفت تقوا گس اس مز یین تاکہ وصیت امیر المؤمنین صلوات اللہ وسلم علیہ ہم گس ات پیٹ عمل دوومن یس اس مشکلات یوان چھ یت دنیا اس مز تہ یم پگاہ بیس دنیا اس مز تہ اس مجسم گسن تم گسن انشاء اللہ دور آز چھ عید قربان عید سعید قربان گرچہ کہ غیر از حالا ون چھو الحمدللہ ونکس پرتھ واریاہ کم اس عید قربان یوان مناونا حتیٰ کہ اسلامی مملکتن مز خصوصا شیئن من یم اس نہ زیادہ عید قربانس پٹھ سمان یتیا اس مثلا سو ہیکو اس ونکس تہ وچھت یتیا عید فطرس مز اس تیتیا اس نہ عید قربانس مز یہ چھ اس ونی اکھ سو ذہنیت پنن کہ شاید یہ عید چھ فقط حاج نہیں یوت یہ چھ اکھ غلط فہمی خدا وند تبارک و تعالیٰ ان چھ حاجن اکھ خاص عنایت کرمت یم تم سن گھر گسن یم تم سن مہمان آسن تمن چھ اکھ خاص عنایت از طرف پروردگار رسول اللہ صلی اللہ علیہ وآلہ وسلم تہ ائمہ اطہار صلوات اللہ وسلامہم اجمعین تم چھ یژھان تمن اجرن تہ تمن ثوابن تہ تمن مرتبن گژھ شریک روزن تم یمن نہ خدائن توفیق دیت حجز گھن تتھ مز اکھ چیز کہ تہ گژھو نماز عید پرو حالانکہ اس نماز عید فطرک فلسف چھ سوئی چھ نماز عید قربان فلسف کہ امیر المومنین صلوات اللہ وسلم علیہ فرماوان کہ اس اکھا وچ منظر لکن ہند کہ تم آسن گسان عید نماز یہ بالکل سوئی منظر یل پگہ روز قیامت لوہ گسان استاد قبرو مز پت نیرن محشرس کو نماز عید چھ یاد پاوان قیامت عید نماز چھ اجر دیت مت خدایا من چونکہ یہ عید چھ خاص حاجن خاطر اس چھ شریک گسان تمن سانی فقہ حساب چھ عید نماز مستحب واجب چھن یم سات امام زمان اجل اللہ تعالی فرجہ الشریف صلوات یم سات تم جناب ظہور کرن تیلی گسی نماز
واجب مگر مستحب مؤکد چھ یعنی تاکید چھ اتھ پیٹھ کرنے کہ برپا کرو مسلمان گژھن جمع گژھن یہ نماز گژھ برپا گژھن تو انشاء اللہ آئند تھو تلاش یہ سائے تھو یہ کہ یہ نماز گس برگزار گھن تو ان شاء اللہ امید تھی یہ کہ نماز ونیک تان پہ تم تھائے خدا مند تبارک و تعالیٰ قبول یت دہس مزہ مکہ یا اس یت دہس مزہ اخ مشترک کام گسان سو گئی قربانی ہز چاہے تم مکس مز حج کرنے گھو یا پنن پنن علاقن مز عید قربان منو اخ مشترک کام سو قربانی ہز کہ انسان چھ نفسک تمام تم علاقہ ژٹان تمام تم محبت ژٹان فقط بنان خالص خدا وند تبارک و تعالیٰ سے یمک اخ سمبل تو اخ نشانی چھ قربانی تکیاز فلسفہ قربانی یم سات بیان چھ کران تم سات چھ قصہ حضرت ابراہیم علیہ الصلوۃ والسلام بروٹ کن یوان چونکہ قربانی کرن چھ سنت ابراہیم علیہ السلام لذا اسہ پیوان تک سنت پہ عمل چھ اصلی تہ دون عزیزن من عزیز تر چن تہ دون شخصیتن من سہ چن یمس سی تہ زیادہ محبت آس یہ امتحان ابراہیم علیہ السلام سلی امتحان گو سہ ووت امام بنو یہ امتحان کیا اس یا ابراہیم چے سی بت ٹوٹ چی پن نچو ٹوٹ چی مے سی محبت چی پنس نچوس ست محبت صبحن شامن میان فکر من صبحن شامن پنن اولادن ہند فکر من بکر آز امتحان بو یمو دیو مز کس چیز زیادہ ٹوٹ ابراہیم آو حکم ث گس مکہ تو خاص دہ تلن پن فرزن نن قربان گاہ تت کرن قتل ذبح کرن خدا سند وتہ من خدا سندس محبت من یہ کرن ذبح ابراہیم چن و خدائس چنیا کن پنس فرزندس یہ ہیکہ چونکہ اول العظم چھو رسول چھو نبی چھو امام چھو خلیل چھو یہ ہیکہ درخواست کرت پنس پروردگارس کہ بہر اللہ مے چھ یہ واریہ کال یہ بچہ زامت کیاز حضرت ابراہیم داستان چھو تہ سارنی معلوم کہ مے چھ یہ واریہ کال بچہ یہ زامت وہ ووتمت جوان چھ گومت ونکس چھ یہ جوان بس یسان مے بنہ وارث بس یسان امتس روز ہادی امتس روز پیغمبر امتس روز امام ون کیا گژھ اگر امس بخش خدا کرن رد پیغمبر سن دعا کی مگر اخ چیز گژھ سہ گو یہ کہ اس نظر ابراہیم علیہ السلام پہ سہ روز چونکہ ابراہیم چھ نبی ابراہیم چھ معرفت خدا ابراہیم چھ زانان خدا چھ مے یسان امتحان کرن یہ آخری امتحان ابراہیم ابراہیم چھ بناون امام مگر امام ہیک نہ سہ بنت امتحان وغیر لذا چھ یہ ضروری قربانی چھ امس ابراہیم چھ اکہ لٹہ باسان چھس یہ شاید ما چھ وہم شیطان ما آو پتہ یل دوم لٹہ تہ گسان ابراہیم چھ وتھان گسان چھ مکہ اتہ چھ رٹان اسماعیلس نوان چھس اسماعیل تہ چھ معرفت حساب واریہ تھود سہ چھ پنس مالس ونان کہ بھائی جوان چھس مے کیاز مارک مے کم گناہ کر پنس خدائس کر درخواست وچ نظر ثانی ما گژھ یتھ کن ہیکہ تہ گھت کہ وچ اگر میانہ بدلہ خدائے بدل کانہہ قبول کری جان ابراہیم علیہ السلام چھ اسماعیل علیہ السلامس ونان میانہ گوبر مے آو امر ث ذبح کرن خدائے سند خاطر اسماعیل علیہ السلام چھ واپس ونان کہ باب ثن مے ث کر مے قربان ان شاء اللہ لبک ث مے تمو مز یمو فرمان برداری کر یمو صبر کر مے چھ کہین تہ چیز اس مے ون آس جناب ابراہیم چھ نوان خدا سی ادا پسند کھسا خدا سی ادا کہ اخ گزر پنہ سارو چیزوں نش اولادس کھت چھ ٹوٹ چیز بی سہ تیو مشکلوں پتہ آس آمت ابراہیم یہ ادا چھ خدا پسند کھسا نہ چھ اسماعیلی ذبح گسان
نش ابراہیمس پنس مرتبس کمی گسان خدا سوزان اکس کٹس ابراہیمس دبا یمس کر زبان میں اسی سے کرن امتحان ژ بنوک میں خلیل ژ بنوک میں امام اسوا ون چونکہ تو چھو ابراہیم سندس دینس پہ چونکہ تو چھو موحد تو چھو سنت ابراہیم پالی تو چھو کرن پنن پان پنن مال چھو تہ بزل کرن تو چھو قربانی انن آ تو چھو نہ فرزند پنن قربان کرن بلکہ تہ جانور قربان کر یہ بن نشانی تو چھو ہمگام ہم قدم جناب ابراہیم علیہ السلام تم اجر تمس میں دت تم کرو تہ عطا کیاز ات کن تہ معلوم چھو حج چھو خالص کر حج چھن حج چھ جہد دیوان حج چھ ڈائریکشن دیوان حج چھ انسانس تمام جہاتوں نش منحرف کران صراط المستقیمس پہ چھس لاگان مگر تیل یل خالص گھ اگر ام سندس دلس مز اوس یہ ہیک صحیح وقت رٹت خدا امس وار وار خالص کران گڈ چھس انان عمرہ چھس کرناوان پریکٹس چھس کرناوان پتہ چھس نا کڑت پتہ چھس وار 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 قدم پتہ قدم قدم پتہ قدم عرفاتس مز شناخت دیوان مشعرس مز شعور دیوان مناس مز عشقک انتہا کرناوان قربانی دیوان بیس چھس تیتھ بناوان یتھ انسانس کھرِ خدایس گژھِ پسند حلق یل کران حلق حلق یعنی کھور کر مس ثن ژت خوب یہ انسانس بدصورت بناوان رسول اکرم صلی اللہ علیہ وآلہ وسلم فرمان جوانن پز نہ کھور کرن کیا یہ بدصورت بناوان مکروہ چھ اگر جوان سوری مس ثنن قصد بلکہ گھن وقت دن پنس مستس سم گھن سجاؤن یہ حدیث آز رسول اکرم ونان امام صادق علیہ السلام تہ ات پہ حدیث مگر حجس مز یل یہ جوان گھن حج کرنے یہ منا واتان ام سن آخری کم کیا کھور کر خدا امس ونان بہ وچا تسیا بٹوٹ کن پن پان شٹوٹ منا حقیقت اگر انسان سنہ سز منا عجیب چیز ترین دہن ثن دہن روزن ات کر کیا رمے جمرات ڈالی سی ٹھیک شیطان چھ نفس اس نی قربانی دی کر ات کی ابراہیم علیہ السلام آت جائے یت جائے آز حج رمی جمرات کران رمی اول دوم و سوم امن ترشونی جائے آو ابلیس یم سات حضرت ابراہیم حضرت اسماعیل علیہ السلام اس نوان قربان گاس کن تم سات آو شیطان امس ون کہ ٹھیک کام کر وچ خدا چون کوتا ظالم کہتان کہتان بنے یہ فرزن یہ گو وہ جوان وی دپا مارن یہ خود غرض نعوذ باللہ یہ ٹھیک سی کران یہ مے ست کرو ابراہیم تج کن لو حج ون ٹھیک قربانی کریں ٹھی نفس قربان کر شیطان یی سہ ڈالی سن کڑت گڈن گڈ کران رمے جمرہ تم پہ گھان یہ قربانی کرنے تم پہ پروردگار پروردگار وہ چنس گرس مز اچن کت کن اچھے دنیوی آرائش سن تلت کھور کران یم حج گمت آسان انشاء اللہ تمن آسیان یل تمو احرام گون تمن گئی کی چیز حرام تمن چھن تم چیز کریں کہیں تم من سے گڈنکی اخ چیز آ کہ تمس چھن شیش وچھن کہیں کیاز چھس تم تمس گژھ نہ پنن پان یاد پیون تمس گژھ مشک گژھن عرفات مشعر تہ منا یہ گژھ مشراون انسانس امس گھ نا خدائس وغیر یاد روزن کہین یل یہ ات پہ ووت یہ پریکٹس کرناوان ثم وچ پن پان اصل شیشس کن ترزن نظر یہ وچن خدائس میون عاشق کت چھ ٹھیک تک کر خدائس خوش کر بن یل ٹھ پن پان وچھ ٹھ دپ ہے مے گئی بم گیم ات کن مس گوم ات کن پلو چھم نت کن ٹھ بنک بی مصنوعی خدائے ٹھانڈان مصنوعی چیز خدائے ٹھانڈان تم چیز تمس ضرورت لذا ثم و شیش کی.
یاد پیٚیہِ بیٚیہِ سُے رامہوٗن یُس سُہ بَنیومُت اوسُے، یُتھ نہٕ بیٚیہِ پیٚیہِ یاد سُے سُہ جانوَر شَکٕل یۄس سۄ گٔمٕژ ٲسٕے اَصلَن مہٕ وٕچھی، حل کَر سورُے ترٛاو پَتہٕ یہِ مےٚ نِش. حالا یہِ احرام یُس یہِ یِم 15-16 چیٖز حرام چھِ گژھان یِم چھِ اَکھ بوٚڑ فَلسفہ اَکھ، اِنسان چھُ بَڑٕ شیٖریٖن باسان سُہ کہِ کیٛازِ چھَنہٕ أتٕر دِنۍ، کیٛازِ چھُنہٕ مثلاً پَلَو لاگٕنۍ سُیِتھ، کیٛازِ چھُ پنٛنٮ۪ن گَرِکٮ۪ن نِش یۄس اِرتِباط ہمسر چھُ آسان سُہ چھُ ناجٲیِز، تِم چیٖز یِم حلال چھِ باقٕیَن دۄہَن. رسول خۄدا صلی اللہ علیہ وسلم فرمان، اِمام صادق علیہ السلام فرمان، رسول خۄدا اوس نہٕ زیادٕ کھٮ۪نَس چٮ۪نَس پٮ۪ٹھ خرٕچ کَران، سُہ اوس زیادٕ أترِ پٮ۪ٹھ کَران. یُتھُے تۄہہِ احرام لوگوٗ أتٕر مَتھٕنۍ چھِ حرام. خۄداے چھِ پان ژٕ یہِ پنٛنہِ مُشکہِ منٛز یور، مےٚ چھَنہٕ مصنوٗعی چٲنۍ ضوٚرَتھ، مےٚ چھُکھ ژٕ وٕچھُن یُس مےٚ ژٕ یورٕ سوٗزُکھ سُہ کیٛاہ گوٚو. لِذا یِم مُختلِف قٕسمٕچ قۄربٲنی دِتھ چھُ مِناہَس منٛز اِنسان خٲلِص گژھان، خٲلِص گژھان، نۄم چیٖز کٔرِتھ قۄربٲنی کٔرِتھ نفس مٲرِتھ یہِ ظٲہری شَکٕل بِگٲڑِتھ چھُ واتان بیٚیہِ پَروَردِگار، خۄداے چھُ تٔمِس قبوٗل کَران، اَسہِ میٛانہِ بَندٕ ژٕ آکھ تیُتھُے یُتھ مےٚ یورٕ سوٗزُکھ. یہِ چھُ حَجُک اَکھ اَصلی فَلسَفہٕ. حَج چھُنہٕ آمُت وَننہٕ مُسلمانَن، حَج چھُ آمُت وَننہٕ اِنسانَن. وَلِن اَلَناس حِجُل بیت اَلَل مُسلِمیٖن نہ اَلَل مثلاً مُوحِدیٖن نہ بہٕ اَلَناس حِجُل بیت اِبراہیٖم فَعَزِّن فِی النَّاس بانٛگ دِ لُکَن منٛز نہ کہِ مُوحِدَن منٛز. یہِ چھُ خۄدا یَژھان یِم مےٚ اور آے عرفاتَس منٛز مےٚ سۭتۍ مُناجات کٔرِتھ، مَشعرَس منٛز مےٚ سۭتۍ مُناجات کٔرِتھ، مِناہَس منٛز مےٚ سۭتۍ مُناجات کٔرِتھ، یِم ظٲہری تعلُقات ژٔٹِتھ، یہِ بَنیو سُہ ییٚمِس أسۍ وَنان اِنسان چھِ، تہٕ خۄداے چھُ کعبَس منٛز قبوٗل کَران اِنسانَس. مُسلمان ژھٔرسی نہٕ، مُوحِدَس ژھٔرسی نہٕ کہِ اِنسانَس چھُ قبوٗل کَران. ییٚلہِ یِوان چھِ پَتہٕ چھِ تٔمِس وَنان حَجُّکُم مَقبوٗل، چون حج ٲسِن مقبوٗل. تہٕ یہِ چھِ عظیٖم اَکھ عبادت تہٕ عظیٖم اَکھ سَے، عظیٖم اَکھ تلاش کہِ یہِ اَسہِ رومُت چھُ حَدِ عقل وُمرِ منٛز لَبو اَکہِ لَٹہِ، تہٕ کوٗشِش چھِ کَرٕنۍ، کوٗشِش چھِ کَرٕنۍ، تلاش چھِ کَرٕنۍ، یۄس اَسہِ ڈیریکشَن کعبَن دِژ، یۄس اَسہِ جہت حَجَن دِژ، یۄس اَسہِ وَتھ یِمو مناسِک حَجو دِژ، سۄ گژھِ نہٕ اَسہِ پَتہٕ باقٕے وُمرِ منٛز ژَلٕنۍ، أسۍ گژھو تٔتھۍ ڈیریکشَن منٛز روزٕنۍ. اَتھ چھِ کَرٕنۍ مُوازبت. ییٚمۍ یہِ کٔر تٔمسٕے چھِ وَنان حَجُکُم مقبوٗل سَعیُکُم مَشکوٗر. خۄدا رٔچھِن اَمہِ نِش کہِ اِنسان کَرِ حَج، وَتھ لَبہِ پَتہٕ یی گَرٕ، پَتہٕ آسٮ۪س نہٕ سۄ وَتھ کِہیٖنۍ. تہٕ أسۍ یہِ اِجتِما بَرگُزار کَران چھِ روزِ عیٖدِ قُربان، یہِ چھِ أسۍ اَمے موٗجوٗب کَران کہِ أسۍ روزو شریٖک یِمَن مہمانانہِ خۄدایَن، یِمَن پٮ۪ٹھ خۄداے سٕنٛز رحمت چھِ، یِمَن پٮ۪ٹھ خۄداے سٕنٛز مغفرت چھِ، یِمَن پٮ۪ٹھ خۄداے سٕنٛز نظر چھِ، کَرَم چھُ خۄداے سُنٛد. أسۍ چھِ ییٚتہِ نَس جمع گژھان، پَروَردِگارا أسۍ وٲتۍ نہٕ مَکہٕ کینٛہہ، اَسہِ پٔر نہٕ مسجِد الحرامَس منٛز نٮ۪ماز، اَسہِ پٔر نہٕ مِناہَس منٛز نٮ۪ماز، اَسہِ کٔر نہٕ قۄربٲنی، یِم چیٖز کٔر نہٕ اَسہِ کینٛہہ، مگر أسۍ بیٖٹھۍ پنٛنٮ۪نٕے علاقَن منٛز، شبیہ بَنوو پَنُن پان مِثلِ حَج. اَمے چھُ حالا وۄنۍ چھِ اَسہِ تِم چیٖز مٔشِد گٔمٕتۍ، یِم چھِ پرٛانیو سانیو نہ یِمو بُزرگان یِم ٲسۍ تِمو چھِ یِم ؤنۍمٕتۍ. تہٕ بیٚیہِ چھُ یِمَے یہِ تقریٖباً اَتھ چھُنہٕ تذکر دِنٕچ تیٖژ ضوٚرَتھ آسان کینٛہہ، سُہ چھُ یہِ کہِ حٲجِس کیٛاہ چھُ آسان لٲگِتھ، کیٛاہ چھُ آسان لٲگِتھ؟ احرام. احرام کَمہِ رنٛگُک چھُ آسان؟ ییٚمہِ دۄہ تُہۍ وۄنۍ اِنشاء اللہ اگر تُہۍ تہِ زِندٕ ٲسِو بہٕ تہِ زِندٕ آسہٕ، نَیہِ ؤری ییٚلہِ عیٖد ہُنٛد نیرِو، لَٹھٕ اَکھ أنۍزیو، تَتھ سُہ ٲسۍزیو قمیٖز دار سفید. یُس امیٖر المومنیٖن وَنان چھُ، ییٚلہِ مومنیٖن نیران چھِ نٮ۪ماز پَرنہِ، لُکَن چھِ قیامَت یاد پٮ۪وان. کیٛازِ چھےٚ قیامَت یاد پٮ۪وان؟ چوٗنٛکہِ سٲری چھِ آسان سفید لِباس ہٮ۪تھ درٛامٕتۍ، لُکَن چھِ کَفَن یاد پٮ۪وان. اَسہِ ترٛوو نہٕ وٕنیُک تام کَفَن بِلوٗ، اَسہِ ترٛوو نہٕ بَدلہِ رنٛگُک کَفَن، اَسہِ ترٛوو نہٕ پِنٛک رنٛگُک کَفَن، اَسہِ ترٛوو نہٕ آرینٛج رنٛگُک کَفَن، اَسہِ ترٛوو نہٕ وۄزلہِ رنٛگُک. وٕنیُک تام یِم تہِ موٗدۍ تِمَن وول اَسہِ بے رنٛگہٕ کَفَن یَتھ نہٕ رنٛگٕے اوس. اَسہِ چھُ ہم رنٛگ گژھُن حاجَن،
ہوا چھ گسان بے رنگ گھت خانے کا مسن یل تی اسو یوان نماز عید یت تی گسان اسو عیدن پیٹ تور اجو گسان سفید لگت تا چھ الگی لطافت تا چھ الگی یل انسان بہ لک ہت احساس احساس اسن ساری اسن سفید پلو لگت یہ اخ سب منظرہ بروٹ کن دیوان زن چھ خانے کا بسن دین بیٹھو کوشش کرزو مے کور گڈ نتی عرض یہ شون تذکر دن لایا یہ انسانس پنہ شعورس پہ یہ چیز اس ون مت بروٹ یہ چھ ون مت اس ہچن مت تہ انشاء اللہ سائیو تلاش کرو ٹھوری اندری یوت کرو نا عید عید نبر تہ گھن عید ات کی سان شی علاقن مز کم ات مثلاً اس شی علاقن کن گسان دہم محرم تو عید قربان زیادہ فرق آسان فقط چھسان کرہن بینر تمہ دہ لگت امہ دہ آسان باقی سان تیتھی بت تسان تیتھی پلو تسان تیتھی زن چھان چوب دتم زن چھان بوڑ بار مصیبت آمت کیا سا کٹھ پیوک ذبح کر باقی گو نا کہین یہ دل ول درامت تمہ سات تو یہ جان کی سنی برادری تھی وچھو عید کت کن مناو رات سری نگر کس حالہ اس علامہ گو یہ کم مگر الحمد للہ وکس دو ورو پہ ہتک بی کرنا زول اس شاپنگ کمپلیکسن اس زول باسان اس کیا یان شی علاقن ٹھٹ وغیر کہین حقیقت اس وچن اس ہاو کہ اس تھی وچ ونج عید قربان عید مانا عید مانا اوتر اس اکس جائے اس تک آو اخ سنی برادری ہند نفر تم ون دن ذرا بھائی ان سے کہو اتنے سو شاید نبری موسا کے کیا ذرا بھائی ان سے کہو قربان بھی کیا کرے دپس ہے تیوت گٹکار ووت نا وین اخ اخ نئی تو گرس من اخ دپن نا محرمس من تیوت ماز ماران تیوت ماز ماران کہ طوفان وتان مگر قربان نم کران درحال کہ یہ حقیقت مگر اچھن تت کن کران کہ یہ اتنس تس کن چھنی کران کہ عید مز قربان کرن یہ سنت مؤقدہ یہ مستحب مؤقدہ اگر نہ اخ نفر الگ ہک کرت پانچ نفر کرو جمع گرس مز کرو اخ مگر کرو کرو ونکس چھن سہ حالت سن کہ اس ہیکو نہ کرت روزو ات جماعت سیت روزو کہ یمن گس نہ باسن یمن چھ الگ عید ون اس اس لوگمت عید غدیر سو چھن اس مناوان نوروز وغیرہ رود نہ اس میں کہین مگر یہ عید الاسلام یہ عید چھ یہ اسلام عید یہ اس واپس یوان قربانی کرت واپس یوان انسانیت اس کن تو امید چھ انشاء اللہ یہ عید مناو اس تتھے کن یت کن شوب تو پز بسم اللہ الرحمن الرحیم قل هو اللہ احد اللہ الصمد لم یلد ولم یولد ولم یکن له کفوا احد
فأعوذ بالله من الشيطان اللعين الرجيم بسم الله الرحمن الرحيم الحمد لله رب العالمين والصلاة والسلام على أشرف الأنبياء والمرسلين أبي القاسم مصطفى محمد وصل على أمير المؤمنين علي بن أبي طالب وفاطمة الزهراء سيدة النساء العالمين وعلى الحسن والحسين سيدي شباب أهل الجنة وعلي بن الحسين ومحمد بن علي وجعفر بن محمد وموسى بن جعفر وعلي بن موسى ومحمد بن علي وعلي بن محمد والحسن بن علي والخلف الصالح المنتظر المهدي اللهم صل على محمد وعلى الأئمة المسلمين وجميع عباد الله الصالحين أوصيكم ونفسي بتقوى الله بے اکلتے تو احسانی طب کے فرمائش مولا الموحدین امیر المومنین علی ابن ابی طالب علیہ السلام پنسپان استطاعت سفرش تقویج کرام دویم خطب یس یم عید ہن چھو یہ خطب چھو مثل خطبہ نماز جمعہ سا کہ یت عید یس حاجن ہنز عید چھو حج جمع گمت تمام دنیا پٹھ سمیم کعبس اند اند مناس من مشرس من یا ونکس حج مناس من بہت یہ عظیم جمعیت تت تو یہ نشانی اتحاد امت مسلم کم حج اتھ تمن کہین آئیڈینٹی تمن کہین شناخت جزوی کہ تم حج تمو مز نہ ونکس کان افریقوک نہ کان امریکوک نہ کان ایشیوک نہ ہندوستان نہ پاکستان نہ ایران نہ عرب بلکہ ساری حج خدا سند گرک یہ تشخص یہ اختلاف یم یہ انسان ختم کور یہ خدا تمن وار وار ختم کورمت تم انسان بنے تم آز جمع گمت بلکہ اگر یہ ونو اس کی آز بڑ بار تجمع بڑ بار جمعیت انسان ہن سمیم اپس چھ اس اگر یہ محدود کرون مسلمان سی ہاں بحثیت دین یم تور گئی تم سری مسلمان یم تت ونکس جمع تم سری مسلمان مختلف علاقوں پٹھ مختلف ملکوں پٹھ مختلف تہذیبوں پٹھ مختلف تمدنوں پٹھ آئے یم سمے آز اکسی جائے مگر یا اگر اس ونو کہ نم انسان سری سمیمت بہترین انسان یعنی کل کائت کرے ارزس پٹھ یم بہترین انسان اس تم بلائے خدائن پنس ات شہرس من پنس ات گرس من تو سمیو اخ تجمع کرو اخ میسیج دیو دنیا ہس اختلافات چھن کہیں سری چھس کنی نہ شی نہ سنی نہ شافی نہ مالکی نہ جعفری نہ حنبلی نہ ذات نہ قوم بلکہ کیا چھ انسان تو انسان سمیو اکس جائے تو ہیکیو ساس بدن مشکلن حل ات کٹ ساس بدن مشکل یل تو سمیو اکہ ملکک ونو تہ پن دے بیاکھ ملکک ونس تمن دادن علاج اتنس بہو ڈسکس کرو وقوف چھو کرن کین چھو کرن بہو بحث کرو امت مسلمہ کیا آو پیش اسے خدائن خانے کعب دت اسے حج دتن اسے عرفات دتن اسے مشعر دتن اسے شیطان تہ مور یہ شیطان کت کن گو اس غالب یت امت مسلمہ کس طوفانہ آو یہ بہو یہ کرو اتنس حل
پتہٕ گژھِو پنٛنٮ۪ن پنٛنٮ۪ن مُلکَن نُمایِنٛدٕ بٔنِتھ. کَمِکۍ؟ اِنسانَن ہِنٛدۍ نُمایِنٛدٕ. پَتہٕ ؤنِو تِمَن أسۍ آیہِ راے حل ہٮ۪تھ خۄداے سٕنٛدِس سایَس منٛز، پیغمبر سٕنٛدِس سایَس منٛز ژھونٛڈ اَسہِ اُمَتہِ مُسلِمَن ہِنٛدٮ۪ن مُشکِلَن حل. اَصلی حقیٖقت حجہِ چھِ یہِ، خۄداے کیٛازِ چھُ مِناہَس منٛز ترٛٮ۪ن دۄہَن بیٚہناوان؟ اگر اعمال مۄکلے پَتہٕ چھُکھ دَپان اگر بِہِو ژوٗرمہِ دۄہ تہِ جان چھُ، کیٛازِ؟ چوٗنٛکہِ مِناہَس منٛز چھِ سٲری پَتہٕ سَمان، اَتہِ چھُ سارنٕے بِہُن، سٲری چھِ سَمان، سٲری چھِ بیٚہوان، سٲری چھِ کَتھ باتھ کَران، تَتہِ چھُنہٕ پَنُن ژھانڈان اِنسان کینٛہہ. تَتہِ چھُنہٕ دوس مےٚ گژھِ آسُن بیٚمنیُک، مےٚ گژھِ آسُن بَڈگامیُک، مےٚ گژھِ آسُن سرینگرُک، نہ، تَتہِ چھِ سٲری ہی. یہِ چھُ گژھان بیٚیِس نَفرَس سۭتۍ، ژٕ کَتہِ بَسان؟ یُس دَپان بہٕ چھُس بَسان اَمریٖکا. تورٕ کیٛاہ حال تھا؟ تَتہِ کیٛاہ دٔلیٖلہ؟ اَسہِ چھُ نوٚم نوٚم مُصیٖبت، أسۍ چھِ وٕنہِ اَوَلے ضٔروٗریاتنٕے پٮ۪ٹھ، أسۍ چھِ وٕنہِ سَڑکَے ژھانڈان، أسۍ چھِ وٕنہِ بِجلیے ژھانڈان. یہِ چھُ ڈِسکَشَن کَران، پَتہٕ چھُ یِوان واپَس کوٚت؟ پنٛنہِ علاقَس منٛز. تَتہِ چھُکھ دَپان بہٕ سَمکھیوس 10 مُلکَن ہِنٛدٮ۪ن حاجَن، تِمَن سۭتۍ کٔرٕم کَتھ، تِمو ووٚنُم نوٚم نوٚم چیٖز چھِ ییٚمہِ سۭتۍ سٲنۍ مُلک ترقی یافتہٕ بَنیو، أسۍ تہِ کَرو یہِ. حالان اگر تُہۍ پوٚز بوٗزِو سٲنِس حجَس تہِ ژاو زَزُر، پوٚز سو وَنان. تَتہِ چھِ خۭمہٕ نَمکَم سا گٔے، یِم گٔے کٲشِرۍ، یِم خۭمہٕ کٕہٕنۍ گٔے یِم گٔے ہِندُستان. ہِندُستانَس منٛز چھِ أڑۍ لَکھنَوٕکۍ الگ، بنٛگٲلۍ الگ، سِنٛدھن الگ، ہُم گٔے پٲکِستٲنۍ، یِم گٔے پَٹھان الگ، بلوچ الگ، پَنجٲبۍ الگ، أکی مُلکٕکۍ چھِنہٕ أکِس جایہِ رَلان کِہیٖنۍ. پَتہٕ کَم گٔے؟ ہُم گٔے خیمہٕ، یِم گٔے اَمریٖکہٕ والٮ۪ن ہِنٛدۍ، یِم گٔے ایٖرانٮ۪ن ہِنٛدۍ، یِم گٔے کَمَن تانۍ تُرکی والٮ۪ن ہِنٛدۍ. یۄس جاے خۄدایَن تھٲو سَمنٕچ، مُسلمانو کَرِ تٔتھۍ جایہِ چھَلہٕ. أسۍ چھِنا تقریٖباً چھِ 30 لَچھ پرٛٮ۪تھ ؤری حجَس گژھان. اگر خۄدا وَنان چھُ ییٚتِنَس تھوٚو مےٚ تُہٕنٛدٮ۪ن مُشکِلَن علاج، علاج کیٛازِ چھُنہٕ؟ چوٗنٛکہِ دُعایہِ عرفہٕ اوس، بَرات اَز مُشرِقیٖن چھُ، یہِ چھُ اَکھ مُہِم تٔریٖن عٲمِل، حالانٛکہِ یہِ چھُنہٕ دِوان وٕنۍکٮ۪س تَتہِ کَرنہٕ. خۄدا، اَسہِ چھُ تَوَلا تہِ تہٕ تَبَرات تہِ. اَسہِ چھُ خۄداے سٕنٛدٮ۪ن دوستَن سۭتۍ محبت تھاوُن، خۄداے سٕنٛدٮ۪ن دُشمَنَن سۭتۍ بیزٲری. یہِ چھَنہٕ فقط بیزٲری وَنٕنۍ، یہِ چھِ اِظہار کَرٕنۍ. حجَس منٛز چھُ اَکھ وٕنۍکٮ۪س اَکھ اَہم تٔریٖن رُکُن کہِ أسۍ کَرو بیزٲری اِظہار دُشمَنانہِ مُسلِمَن سۭتۍ، دُشمَنانہِ اِنسانَن سۭتۍ. 4 نَفَر سَمے ییٚتِنَس، یِمو کوٚر ییٚتِنَس مَرگبَر اَمریٖکا. 10 نَفَر سَمے ہُتِنَس، یِمو کوٚر ہُتِنَس مَرگبَر اِسلایِل. 5 نَفَر سَمے ہُتِنَس، یِمو کوٚر مَرگبَر مَثلاً آلِسوٗ. یِم أکسٕے جایہِ سٔمِتھ ہیوٚک نہٕ یِمو أکِس جایہِ کٔرِتھ، دوٚپہَکھ کیٛازِ؟ دوٚپنَکھ أسۍ گژھان یِرٕ اَتہِ، اگر ایٖرانہِ منٛز بیٚہمو اَتہِ چھِنہٕ تِم دِوان پانَس سۭتۍ بیٚہنہٕ، تِم دِوان تُہۍ چھُو سون تہِ ژھٕنان خرابٕے کٔرِتھ. کٲشِرۍ دَپان أسۍ رَلوٕے نہٕ یِمَن سۭتۍ. ہِندُستٲنۍ دَپان ہے اَسہِ کیٛاہ چھِ ییٚتہِ، أسۍ چھِ آمٕتۍ حجَس، وۄنۍ چھا اَسہِ تہِ ییٚتہِ تہِ پانَس مار دیٛاناوُن؟ وۄنۍ دِیِو نا یَتھ اَمنہٕ کِس گَرَس منٛز اَمان تہٕ درٛایہِ نہ تَمہِ دۄہ ایٖرٲنۍ، وٕچھو نا کُس کَتھ لِگارت کوٚرُن، کٔرِو ژھۄپہٕ. یہِ گوٚو أنٛدرٕے کَرُن، خۄدا وٲلۍ نَکھلان، خۄدا وٲلۍ نٮ۪بر گژھِ نہٕ نیرُن. یہِ چھُ اَہم رُکُن. اَکھ مٲدانہٕ دیُت خۄدایَن تَمام قُرَے عرضہٕ کٮ۪ن مُسلمانَن، یِیِو ییٚتِنَس بِہِو 3 دۄہَن، پَتہٕ پَنٕنۍ مُشکِلات ؤنِو، اَمیُک راے حل ژھٲنٛڈِو. یِہوٚے مٲدان بَنیو بٲیِس تَفرُق، أتھۍ مٲدانَس منٛز چھِنہٕ أسۍ یَکجاہ رَلان. گٔژھِو پِرٛژھزیو حاجَن، دوٚپُکھ تۄہہِ کٔژَن مُلکَن ہِنٛدٮ۪ن حاجَن سۭتۍ کوٚروُ مُلاقات؟ تِمو آسہِ نہٕ بیٚیہِ گامکٮ۪ن حاجَن سۭتۍ مُلاقات کوٚرمُت چِبِر اَسد کہِ پَتہٕ باقٕیَن، تِمَن آسَن نہٕ کٲشِرۍ اَتھِ آمٕتۍ، اَتہِ چھَنہٕ کَتھٕے پَتہٕ باقٕے. حج چھُ یِتھ کٔنۍ ولی امر المسلمین اِمام خامنہ حفظ اللہ فرماوان چھِ کہِ حج چھُ نُماد نِشٲنی اِتحادِ اُمَتِ مُسلِمٕچ، یہِ چھِ حقیٖقتَن نِشٲنی. یہِ چھُ اَکھ عظیٖم سرمایہِ، یہِ چھِ حفظ کَرُن، یہِ چھِ حفظ کَرُن. خۄداے سٕنٛز نظر چھِ اَتِنَس، وۄنۍ کۄس جاے بَنہِ اَسہِ ییٚتِنَس خۄدا ڈایریکٹلی اَسہِ رحمت ترٛایہِ؟ سۄ چھِ یِہوٚے اَیامہِ حج چھِ، روزِ عیٖد چھِ، خۄداے چھُ رحمتَس پٮ۪ٹھ. أسۍ گژھو پَروَردِگارا، أسۍ چھِ مُشکِلَس منٛز آمٕتۍ، أسۍ بیٚہمو، أسۍ ژھانٛڈو اَتھ مُشکِلَس حل، مگر چھُنہٕ گژھان کِہیٖنۍ. أسۍ چھِ حج تہِ کَران، فَلَستیٖنُک مَسلہٕ گوٚو نہٕ حل کِہیٖنۍ، حج تہِ چھِ أسۍ کَران، دۄہ کھۄتہٕ دۄہ چھِ حٲج ہُران، فَلَستیٖنُک مَسلہٕ چھُنہٕ حل گژھان. بٔلکہِ یِم حاج یِم حرمین شریٖفین ہِنٛدۍ کَسٹوڈِیَن چھِ، مُتوَلی اَمہِ اوقافٕکۍ چھِ،
تِمے چھِ یِہوٚے اوقافُک پونٛسہٕ دِوان مُسلمان مارنہٕ خٲطرٕ. خۄدا وَنان اِبراہیٖم ژٕ کَر دُعا. دعا کیٛاہ کَر؟ مےٚ منٛگ ژٕ پروردِگارا یہِ جاے اَمنہٕ جاے قرار. بہٕ کَرے دعا قبوٗل. بہٕ دَپہٕ یُس تہِ اور یی, مُسلمانٕے یوت نہٕ کینٛہہ, یُس تہِ اور یی سُہ اگر قٲتِل تہِ آسہِ تٔمِس ہیٚکِو نہٕ تُہۍ اَتہِ مٲرِتھ کِہیٖنۍ. لُکھ یِوان پونٛسہٕ خرٕچ کَران, یہِ پونٛسہٕ گژھان أکِس خاص خاندانَس منٛز, یہِ خاندان پَنٕنۍ حکوٗمت رَٹنہٕ خٲطرٕ, اَتھ ثُبات دِنہٕ خٲطرٕ, مُستحکم بَناونہٕ خٲطرٕ مُسلمانَن ہُنٛد پونٛسہٕ مُسلمانَن خِلاف استعمال کَران. حٲج گژھان حَجَس تہِ, زِیارتَس تہِ, چَندٕ تہِ دِوان, نِیاز تہِ دِوان, نظر تہِ کَران, سورُے کینٛہہ کَران, مگر یِہوٚے پونٛسہٕ گژھان فَلَستیٖن کٮ۪ن شُرٮ۪ن پٮ۪ٹھ استعمال, یِہوٚے پونٛسہٕ گژھان یَمنہٕ کٮ۪ن شُرٮ۪ن پٮ۪ٹھ استعمال, تِمَن مارنَس, نہ کہِ تِمَن سکوٗل دِنَس, نہ کہِ تِمَن گَرٕ دِنَس, نہ کہِ تِمَن کانٛہہ تیُتھ چیٖزا ییٚمہِ سۭتۍ تِم پھلان سُہ دِنَس, بٔلکہِ مارنَس. یِہوٚے پونٛسہٕ گژھان خرٕچ افغٲنِستانَس منٛز شُرۍ مارنَس. خۄدا دَپان تُہۍ یِیِو یور, بہٕ سوزو اِنسان ؤنِتھ. یِم تَتہِ بِہِتھ تِم چھِ اَندَر اَژان کعبَس, اَسہِ چھُنہٕ أنٛدرٕ وٕچھمُت, اَسہِ دِتُکھ نہٕ توفیٖق اَندَر اَژنَس, نہ دِتُکھ اَسہِ اِجازتی, تِم چھِ أنٛدرٕ ڈُوان, مگر تِتھۍ قٲتِل چھِنہٕ اَسہِ وٕچھمٕتۍ آز تام کینٛہہ. وٕنۍکٮ۪س یُس ظُلُم چھُ, وٕنۍکٮ۪س یُس تشدُد چھُ, اَتھ چھُ اگر أسۍ چھِ وَنان کہِ اٮ۪میرِکٕچ تھِنٛک ٹینٛک چھِ, مگر رۄپَے چھِ مُسلمانَن ہٕنٛز اَتھ پٮ۪ٹھ استعمال گژھان. یہِ شیطان یُس چھُ, شیطان سٕنٛز صِفت چھِ یہِ کہِ سُہ چھُنہٕ پَنُن سرمایہِ اَتھ پٮ۪ٹھ ترٛاوان. شیطان چھُنہٕ پنٛنٮ۪ن شُرٮ۪ن اَمہِ خٲطرٕ لاگان کینٛہہ, سُہ چھُ وَنان نوٚمٕے ڈٲلِوُکھ یِمَے کَرَن پانَے, یِہِنٛدی پونٛسہٕ کٔرِو خرٕچ یِمنٕے پٮ۪ٹھ. یہِ چھُ شیطان سُنٛد طٔریٖقہٕ کار. پَتہٕ ییٚمہِ ساتہٕ أمِس تُہُنٛد مَدَد ضوٚرَتھ آسہِ تَمہِ ساتہٕ ترٛٲیزیو. شیطان چھُ یی کَران. شیطان چھُ پَگاہ قیامَتَس منٛز ییٚلہِ کھڑا گژھِ, أسۍ یِمو دھوکہٕ کھیوٚو شیطانَس نِش, أسۍ وَنو پروردِگارا أسۍ ڈٲلۍ ییٚمۍ, شیطان وَنہِ دَپہِ ژےٚ وٕچھتھَس بہٕ, أسۍ دَپوس نہ, دَپہِ بہٕ آسَے ژےٚ, مےٚ کٔری ژےٚ اَتھَس تھپھ, دَپوس نہ, دَپہِ خۄدایا ژٕ وٕچھِ کوٗتاہ اَپزور, مےٚ کَتہِ دول یہِ, مےٚ کَتہِ ووٚن أمِس میٲنۍ عبادت کَرٕنۍ. یِم مُسلمان یِم وٕنۍکٮ۪س تحتہِ تاثیٖر وٮ۪سٹٲرٕن یِمَن مُلکَن چھِ گٔمٕتۍ, یِمَن چھُ باسان زٲرۍ کِنۍ یِمَے چھِ سٲنۍ اَنٛنہٕ داتا, یِمَن چھُ باسان یِمَے دِن سون اَسہِ بَتہٕ, اگر یِم اَسہِ خٕلاف گژھن تہٕ اَسہِ میلہِ نہٕ بَتہٕ. وقت واتہِ ذٔلیٖل کَرَن یِمَے یِمَن. عراق وٕچھو, صدام حُسین اوس اَکھ یِہُنٛد اَکھ خاص مورِدِ نظر نفر, جَنرَل قدافی اوس یِہُنٛد اَکھ خاص مورِدِ نظر نفر, ٲخرَس مارنووُکھ کَمَن اَتھِ, تَمہِ ساتہٕ کیٛازِ درٛایہِ نہٕ یِم تِمَن. بیٚیہِ چھِ یِم پھِران, یِم چھِ پھِران, یِم چھِ أمسٕے وَنان ییٚمہِ ساتہٕ أمۍ سُنٛد یُس سعوٗدی عرب یُس وٕنۍکٮ۪س فَلَستیٖن کٮ۪ن شُرٮ۪ن مارناوان چھُ, یُس وٕنۍکٮ۪س یَمنہٕ کٮ۪ن شُرٮ۪ن مارناوان چھُ, یُس افغٲنِستانَس منٛز قتلہِ بَتَر کَران چھُ, أمِس پَتہ شاید یِمَن وٕنۍکٮ۪ن یِمَن حُکامَن چھِ یہِ پَتہ کہِ شاید روزِ اَسہِ اٮ۪میرِکا ہمیشہٕ ڈوٚکھ. سۄ چھَنہٕ کَتھا, اَکھ وقتہ واتہِ اَتھ حکوٗمَتَس تہِ یی زوال. یِمنٕے اَتھِ یِمَے گامَس پَتہٕ اگر یِم پَناہ منٛگَن, یِمَن دِن نہٕ کینٛہہ. فَتَبِرُوا یا اولی الابصار, ایرانَس منٛز اوس شاہ, شاہَن دِتۍ پَنٕنۍ پونٛسہٕ اٮ۪میرِکاہَس, ٲخرَس مقبر بَنیو نہٕ تٔمِس کِہیٖنۍ, مقبر دیُتہَس نہٕ کینٛہہ, یَلہٕ ترٛووُکھ ٲخرَس, پرٛژھاس تہِ نہٕ. ہَتا یُس تٔمِس وَنان چھِ یِمُت کٮ۪نسَر سۭتۍ, یِم لیٹَسٹ یِم رِپوٹٕس چھِ تِم چھِ وَنان نہ أمِس آو زَہر دِنہٕ وارٕ وارٕ مورُکھ, کیٛازِ یہِ چھُنہٕ اَسہِ یوٗز ہٮ۪کو نہٕ وۄنۍ کٔرِتھ کینٛہہ, تھرٛوٗ یوٗز اینٛڈ تھرٛوٗ پالِسی چھِ. مگر مُسلمان غفلتَس منٛز شٔنٛگِتھ, وَلہٕ سا شاید مےٚ چھِ تَران ڈالَر, بہٕ چھُس تیٖل کٕنان, بہٕ روزٕ دۄہَے یُتھُے, یہِ تھووُکھ مَستہٕ کٔرِتھ. یہِ ظُلُم یَتھ منٛز راتھ تہِ یا یِمَن ؤرِیَن منٛز ؤلی امرُ مُسلمیٖنَن پیغام دیُت, حاجَن دعا کٔرۍزیو, کیٛازِ اَتِنَس چھُ ساروی کھۄتہٕ بوٚڑ ہتھیار دعا. تُہۍ چھُو پاک گٔمٕتۍ, تُہۍ چھُو پاک گٔمٕتۍ, تۄہہِ چھو نہٕ کٕہٕنۍ مانع تُہٕنٛدِس دُعاہَس اِستِجابت گژھنُک. ییٚلہِ خانے خۄدایَس منٛز وٲتِو, دعا کٔرۍزیو کَمَن مظلوٗمَن خٲطرٕ, دعا کٔرۍزیو. تۄہہِ چھُو بوٚڑ ہتھیار اَتھَس کٮ۪تھ, سُہ گوٚو دُعا. اَتھ دُعا مُخُل عبادت,
اَتھ دُعا صلاح المؤمن. تُہۍ ییٚلہِ خۄدایَس نِش وٲتِو دٔپِس پَروَردِگارا اَسہِ اَتھِ چھُنہٕ کِہیٖنۍ، نہ چھُ بندوٗق، نہ چھِ ٹٮ۪کنالجی کِہیٖنۍ، أسۍ چھِ ضعیٖف، وۄنۍ چھِ اَسہِ نِش اَکھ ہتھیار، سُہ چھُ دُعا. دعا کٔرۍزیو فلسطیٖن کٮ۪ن مظلوٗمَن خٲطرٕ، دعا کٔرۍزیو یَمنہٕ کٮ۪ن مظلوٗمَن خٲطرٕ، دعا کٔرۍزیو افغٲنِستان کٮ۪ن مظلوٗمَن خٲطرٕ، دعا کٔرۍزیو کٔشیٖرِ ہِنٛدٮ۪ن مظلوٗمَن خٲطرٕ، دعا کٔرۍزیو میانمار کٮ۪ن مظلوٗمَن خٲطرٕ. نہ یُتُے یُتُے یوت نہٕ کیٚنٛہہ، بٔلکہِ یِم تہِ دُنیاہَس منٛز مُسلمان یا غٲر مُسلمان مظلوٗم چھِ تِمَن خٲطرٕ کٔرۍزیو دعا، یُتھ نہٕ دُعاہَن مٔشرٲیِو. یہِ چھُ اَکھ ہتھیار، یہِ چھُ اَسہِ سُہ ژینہٕ وٕنۍ دِوان کہِ تُہۍ مہ روٗزِو غٲفِل دُنیاہَس منٛز کیٛاہ چھُ گژھان. یُتھ نہٕ سوٗنٛچِو اَسہِ کوٚر حج اِنشاء اللہ قبوٗل گوٚو، نہ، خۄدایہِ چھُ ژےٚ الگ کٔڑِتھ ژےٚ أکِس دٔریاوَس منٛز ترٛاوان، ژٕ چھُکھ قطرٕ اَمہِ دٔریاوُک. حج اگر ژٕ طواف کُنُے زوٚنُے کَرَکھ تَتہِ چھُیی نہٕ تیُتھ جاے، خۄدایہِ چھِنہٕ وَنان ژٕ روز الگ، ژٕ روز أتھۍ دٔریاوَس سۭتۍ، کیٛازِ ژٕ بَنَکھ اَمیُک حِصہٕ. ییٚلہِ اَکہِ اُمَتُک حِصہٕ بَنیوکھ، اگر یَتھ اوٚنٛگجہِ لَگہِ یہِ دَگ وۄتھِ تالہِ پٮ۪ٹھ تَتھ ہورنٮ۪ٹھَس تام. اگر کُنہِ جایہِ مُسلمانَن ماران چھِ، بیٚیہِ جایہِ ہُنٛد مُسلمان ہیٚکہِ نہٕ آرام سان بِہِتھ، أمِس تہِ گژھِ تُلہٕ تٲج آسٕنۍ، أمِس گژھِ کَم سے کَم گژھِ یہِ دُعا کَرُن کَم سے کَم. سیٖریاہَس منٛز یہِ گژھان چھُ، أسۍ ہٮ۪کو نہٕ سیٖریا گٔژھِتھ کیٚنٛہہ، مگر کَم سے کَم دُعا تہِ ہٮ۪کو کٔرِتھ. دُعا چھُ اِبتِدٲیی چیٖز، اِبتِدٲیی چیٖز یُس اِنسانَس بَناوان چھُ، اِنسانَس بَناوان چھُ. تہٕ اِنشاء اللہ أسۍ تہِ کَرو دُعا کہِ پَروَردِگار بہٕ ہٮ۪کہٕ یہِ روزِ عیٖد، یِمَن مظلوٗمَن پٮ۪ٹھ یِم ظُلُم کَران چھِ تِمَن کَرن یِژھ تہٕ نابوٗد اِنشاء اللہ. ترٛیٚیِم مَسلہٕ چھُ یُس وٕنۍکٮ۪س ییٚمیُک اِشارٕ بہٕ کَرٕ، یَتھ مےٚ اَمہِ برونٛٹھ تہِ اللہ تعالیٰ تہِ چھو پَتہ، چوٗنٛکہِ بہٕ حیثیتہِ اَکھ وظیٖفَے شرعی، وظیٖفَے عقلی تہٕ وظیٖفَے مِلی یَتھ أسۍ وَنو، یِم چھِ ترٛےٚ چیٖز. شرعن تہِ چھُ وظیٖفہٕ اَسہِ سارنٕے، عقلن تہِ چھُ وظیٖفہٕ اَسہِ سارنٕے، تہٕ چوٗنٛکہِ أسۍ چھِ ییٚمہِ کٔشیٖرِ ہِنٛدۍ باشَندٕ، لِذا چھُ اَسہِ یہِ وظیٖفہٕ یہِ تہِ سارنٕے. یُس کٔشیٖرِ خٕلاف وٕنۍکٮ۪س سٲزِش گژھان چھِ، یُس پٔتمہِ لَٹہِ تہِ اَکھ آرٹِکَل 35A یَس مُتعلِق سُہ اَکھ اِقدام گوٚو، پَتہٕ دوٚپُکھ وۄنۍ ہَسا چھُ پَگاہ 27 کہِ اللہ خۄدا رٔچھِن تہِ گژھِ نہٕ گژھُن کیٚنٛہہ، کیٛازِ یہِ چھُ بَمبَر دیگا مٲنۍتو تُہۍ، بَمبَر چھِ یِوان بیٚہوان نیران، یِم چھِنہٕ کٲنٛسہِ کَران زَرَر. ییٚلہِ اَتھ کانٛہہ گژھِ تہٕ ترٛوٗنٛکھ دِیَس، تَمہِ پَتہٕ چھُنہٕ یِم وٕچھان دُچھُن کھووُر کِہیٖنۍ، کیٛازِ ییٚمہِ ساتہٕ اِنسانَس حیثیتَس پٮ۪ٹھ واتان چھُ، ییٚلہِ اِنسانَس شخصیتَس پٮ۪ٹھ واتان چھُ، تَمہِ ساتہٕ چھُنہٕ سُہ پَتھ روزان، تَمہِ ساتہٕ چھِنہٕ یِم گٔے مِلِٹٮ۪نٛٹ یِمَن کَرَن نہ، تَمہِ ساتہٕ چھِ أسۍ کٲشِرۍ، اَتہِ نَس چھُنہٕ مِلِٹٮ۪نٛٹ یا غٲر مِلِٹٮ۪نٛٹ یِم چھِ مین سِٹرٛیٖم تہٕ ہۄ گٔے حُریت نواز، نہ، اَتہِ نَس چھِ سٲری کٲشِر. کٲشرٮ۪ن چھُ وۄتھُن پنٛنِس تشخصَس مُتعلِق کھڑا گژھُن، تِمَن گژھِ نہٕ یہِ تشخص راوُن کیٚنٛہہ. یہِ چھُ مےٚ کوٚر پٔتمہِ لَٹہِ تہِ عرض، کَشمیٖر تاریٖخ پٔرِو، تاریٖخ کَشمیٖر پٔرِو، تُہۍ وٕچھِو کٔشیٖر کیٛاہ چھُ، کٔشیٖر کیٛاہ چھُ، تہٕ کٔشیٖر کِتھ کٔنۍ آیہِ سٲزِشہِ کَرنہٕ، تہٕ کٔشیٖر کَمو بَچٲو، یہِ تہِ پٔرۍزیو. مُلکہِ کَشمیٖر کۭتِس کالَس روٗد ناو، آز چھُ حالا اَتھ ہِندُستانَس سۭتۍ گوٚو اِلحاق، سُہ کَمَن سٔرکَمَسٹانسَن بوٚر تَتھ پٮ۪ٹھ چھُنہٕ اَسہِ بحث کَرُن کیٚنٛہہ، مگر باہ شرطہٕ شروٗط. أسۍ چھِ فِقَس منٛز چھِ اَسہِ اَکھ ٹٔرٕم، تَتھ منٛز چھِ یہِ وَنان اگر ہَسا کُنہِ چیٖزَس شرطہٕ شروٗط آسَن، ییٚلہِ شرط پھٕٹہِ سُہ قرارداد چھُ ختم گژھان. تۄہہِ کوٚروُ مثلاً نِکاح کَرو أسۍ، نِکاحَس منٛز تھوٚو کورِ شرط، میون خانٛدار گژھِ یِتھ کٔنۍ کَرُن، یا لٔڑکَن تھوٚو شرط میٲنۍ زَنان گژھِ یِتھ کٔنۍ، اگر أمۍ شرط پوٗرٕ کوٚر نہٕ نِکاح مۄکلیو، تُہۍ معاملہٕ کٔرِو شرطَن پٮ۪ٹھ. یہِ شرطہٕ شروٗط چھُ یِہوٚے، ہِندُستانَس سۭتۍ چھِ شرطہٕ شروٗطَن پٮ۪ٹھ کَتھ گٔمٕژ، وۄنۍ اگر تِمَے شرطہٕ شروٗط پھٕٹَن یہِ مۄکلیو سورُے. تہٕ یۄس یہِ وٕنۍکٮ۪س یہِ آیڈیالجی، یہِ کوٚمِنَل آیڈیالجی اِنڈیاہَس منٛز چھِ، یَتھ چھُنہٕ أسی یوت کینٛہہ، یِم چھِ بٔڑۍ بٔڑۍ مُفکِر وَنان ہِندُستانَس چھِ وَنان یہِ چھُ ساسَن مذہَبَن ہُنٛد مُلُک، ساس مذہب چھَنہٕ لۄکٕٹ کَتھ،
ییٚتہِ چھِنہٕ زٕ مذہب اَکھ أکِس سۭتۍ ہٮ۪کان برداشت کٔرِتھ ساسَن مذہبَن. تہٕ یہِ روزِ تیٚلہِ قٲیِم دٲیِم ییٚلہِ اَتھ کٔمِنَل تھاٹ یی نہٕ. مُسلمان دَپَن نہٕ یہِ چھُ سونُے, ہیٚنٛدۍ دَپَن نہٕ یہِ چھُ سونُے, بُدھ دَپَن نہٕ یہِ چھُ سونُے. ییٚمہِ دۄہ یی گژھِ ختم, اَمیُک اِختِتام آسہِ, ساس مذہب ہٮ۪کَن تیٚلہِ أکسٕے جایہِ روٗزِتھ ییٚلہِ تِمَن پانہٕ ؤنۍ مفاہمت آسہِ. اَدٕ ہیٚکہِ جین پَنٕنۍ پٲٹھۍ پٔکِتھ, مثلاً ہِندُستانَس منٛز چھُ تہِ گژھان, تَتہِ چھِ اَڑِ مذہبٕکۍ تِم چھِ ننٛگَے پَکان, تِمَن چھا وَنان کانٛہہ نہ. بودھ چھُ جین چھِ تِم چھِ وَنان بٕتھِ, تِمَن چھا وَنان کانٛہہ. بودھ چھُ پَنٕنۍ پٲٹھۍ پَکان مُختلِف قٕسمہٕ. یہِ چھُ تیٚلہِ ییٚلہِ یِم پانہٕ ؤنۍ رَلان چھِ. وۄنۍ اگر ہِندوٗزَم غٲلِب گوٚو, یِتھ کٔنۍ مُسلمانَن منٛز اَسہِ وہٲبیت غٲلِب گٔے, نہ سا اگر نہٕ وہٲبۍ بٔنِو تیٚلہِ چھُو نہٕ تُہۍ مُسلمان, تیٚلہِ چھُو تُہۍ مُشرِک. اگر ہُتھ منٛز تہِ تی گوٚو ہِندُستانَس نیرَن نہٕ پانٛژھ رٮ۪تھ تہِ. یُس کوٚمِنَل تھاٹ یۄس وٕنۍکٮ۪س چَلان چھِ کہِ وٕنۍکٮ۪س چھُ اَن سیف اِنسان خصوٗصاً مُسلمان زانان ہِندُستان گژھُن, کیٛازِ چوٗنٛکہِ اَکھ کوٚمِنَل تھاٹا آے, ییٚمیُک نٔتیٖجہِ یِوان کٔشیٖرِ پٮ۪ٹھ تہِ پیوٚو. 35A کٔڑِو سا, 370A ہُہ کَتھ پٮ۪ٹھ, ہے اَسہِ چھُنا حق کٔشیٖرِ منٛز بَسُن, تۄہہِ چھُو نا اِلحاق کوٚرمُت کٔشیٖرِ سۭتۍ أتھۍ پٮ۪ٹھ کہِ تۄہہِ ہَسا روزیو پَنُن تَشخُص بحال. تہٕ اِنشاء اللہ اُمید چھِ کہِ ییٖتِس کالَس کٔشیٖرِ ہُنٛد غیوٗر قوم چھُ, ییٖتِس کالَس کٔشیٖرِ ہُنٛد سُہ باغٲرت قوم چھُ, اِنشاء اللہ تِم دِن نہٕ اِجازت اَتھ یہِ کَرنَس. تہٕ اَتھ منٛز چھِ أسۍ سٲری اِنشاء اللہ سۭتۍ, اَتھ منٛز چھُنہٕ یہِ کانٛہہ کہِ نَم چھِ شی نَم چھِ سُنی, یہِ چھِ مین سٹرٛیٖم, ہۄتہِ چھِ ہُریت, ہۄتہِ چھِ کیٛاہ تام. نہ, بحیثیتہِ کٲشُر یہِ چھُ سون شرعی فرض تہِ, یہِ چھُ سون عقلی فرض تہِ, یہِ چھُ سون مِلی فرض تہِ اَتھ مُقابلہٕ کھڑا گژھُن اِنشاء اللہ. تہٕ خۄدا وَنہِ تبارک و تعالیٰ کُن سَپدو بَدَس دعا بہٕ پروردِگارا, مُختلِف قٕسمٕکۍ ظُلُم چھِ اَسہِ گژھان, تَتھ منٛز چھُ اَکھ ظُلُم ییٚتہِ, مُختلِف قٕسمٕکۍ ظُلُم چھِ گژھان, تَتھ منٛز چھُ اَکھ ظُلُم ییٚتہِ. بے پاسِ صاحبِ روزِ عیٖدِ قُربان, یِم ظُلُم کَرتہٕ اَسہِ نِش دَفا اِنشاء اللہ. پروردِگارا سٲنۍ یِم عبادت کَر تہٕ قبوٗل, پروردِگارا سٲنۍ توبہٕ کَر قبوٗل, پروردِگارا بے حق محمد عالِ محمد سانٮ۪ن گۄنہَن کَر گُزران, پروردِگارا اَسہِ کَر بہتریٖن بَندَن منٛز شٲمِل حال. پروردِگارا قسم چھی کربلٲے کِس اِبراہیٖم سُنٛد, پروردِگارا قسم چھی کربلٲے کِس اِسماعیٖل سُنٛد, پروردِگارا قسم چھی تَمہِ قۄربٲنی ہُنٛد یَتھ واپَس بَدَل آو نہٕ کانٛہہ. اِبراہیٖم وَدان وَدان أچھَن گَنٛڈَن پٔٹ ییٚمہِ ساتہٕ اِسماعیٖل ذبح اوسُس کَرُن, ذبح گوٚژھ نہٕ کِہیٖنۍ, مگر کربلٲہٕکۍ اِبراہیٖمَن گٔنٛڈ نہٕ پٔٹ, تٔمِس آو اِسماعیٖل وَننہِ بہٕ گژھٕ قۄربان گاہ, دوٚپنَس میٛانہِ اِسماعیٖل گژھ, سُہ درٛاو. تٔمۍ گٔنٛڈ نہٕ پٔٹ, تٔمۍ ووٚن نہٕ پنٛنِس بابَس, بابا مےٚ تھٲیزِ اَتھٕ چیٖرٕ بنٛد کٔرِتھ, ییٚمہِ ساتہٕ ژٕ مےٚ خَش کَرَکھ تَمہِ ساتہٕ گوٚژھ نہٕ بہٕ ژھٹھ ژھٹھ کَرُن کینٛہہ. یہِ اِسماعیٖل اوس نہٕ, یہِ درٛاو پارٕ پارٕ گٔژھِتھ آو واپَس. پروردِگارا قسم چھی أمۍسٕے اِبراہیٖم تہٕ أمۍسٕے اِسماعیٖل, سٲنۍ جمیع حاجات کَر روا, سانٮ۪ن گۄنہَن کَر گُزران, اَسہِ کَر اَفلِ سیاد. خۄداوَنٛدا یِم یَتھ دۄہَس منٛز پنٛنٮ۪ن خاص بَندَن اولیان اوسیان عطا کوٚر تَمہِ منٛز کَر اَسہِ بوٚڑ نصیٖب عطا. خۄداوَنٛدا دُشمَنانہِ مُسلمین کَرُکھ نیست نابوٗد. خۄداوَنٛدا بوٚڑ دُشمَن یُس یَتھ اِسلامَس چھُ خصوٗصاً اِسلامَس, اَمریٖکہ تہٕ اِسرٲیل, خۄداوَنٛدا یہِ کَرُن نیست نابوٗد. خۄداوَنٛدا دُشمَنانہِ اِسلام یَتھ لِباسَس منٛز, یَتھ مقامَس پٮ۪ٹھ, یَتھ موقعیتَس پٮ۪ٹھ چھِ, اگر نہٕ قٲبِلِ ہدایت چھِ خۄدایا تِم کَرُکھ نیست نابوٗد. بسم اللہ الرحمن الرحیم, اِنا اعطیناک الکوثر فصلی لربک وانحر ان شانک هو الابتر. والسلام علیکم ورحمۃ اللہ وبرکاتہ. التماس دعا.